یِم زن ولی چھِ، یِم چھِ ہٮ۪کان اکھ أکِس مدد کٔرِتھ، مگر یہِ مدد چھُ أمِس عطٲیی آسان۔ یہِ چھُ از حُکمِ ذاتِ پاکِ حضرتِ اللہ جل جلالہ جل شانہ آسان۔ تہٕ بے شمار احادیث مبارکہ چھِ اتھ پٮ۪ٹھ، تہٕ بے شمار دلٲیِل چھِ اتھ پٮ۪ٹھ کہِ ولی چھُ ہٮ۪کان أکِس انسانس کیٛاہ مدد کٔرِتھ تہٕ معاونت کٔرِتھ۔ حالانکہ اللہ تعالیٰ ہنٕے چھُ اَسہِ یہِ کنسپٹ تروومُت دٮ۪ماغس اندر تہٕ یتھ دیٖنس اندر۔ سُہ گوٚو یہِ رب فرماوان، "وتعاونوا علی البر والتقوی"، اکھ أکِس کٔرِو مدد۔ رب فرماوان، اکھ أکِس کٔرِو مدد۔ وۄنۍ کُس چھُ دپان مدد کٔرِو؟ دٔپِو، وۄنۍ چھُ دپان مدد کٔرِو ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ رب دپان، "وتعاونوا علی البر والتقوی"، دپان اکھ أکِس کٔرِو مدد، مگر یہِ مدد کٔرِو نیک کامٮ۪ن منٛز۔ یہِ مدد کٔرِو۔ گوٚو، اکھ أکِس مدد کرُن چھُ نیک کامٮ۪ن اندر۔ ییٚمہِ ساتہٕ أسۍ چندٕ کرنہِ چھِ یِوان یا مدرس بناونہِ چھِ یِوان، ہم کس کو مانگتے ہیں؟ ہم مالداروں سے مانگتے ہیں، ہم اللہ سے نہیں مانگتے، بلکہ أسۍ کمن چھِ منگان؟ مالدارن۔ ہے، مال دِیِو، مدد کٔرِو۔ حالانکہ دِوان وول کُس چھُ؟ ذاتِ پاکِ حضرتِ۔ اگر مشرک یِمن چیٖزن پٮ۪ٹھ بنان آسہٕ ہن، تیٚلہِ چھِ سٲری مشرکٕے۔ چھُنا؟ تیٚلہِ کٔمِس چھُ منٛگُن؟ تیٚلہِ چھُنہٕ چندٕ کرُن، تیٚلہِ چھُنہٕ أمیٖر سٕنٛدِس دروازس پٮ۪ٹھ کھڑا گژھُن، تیٚلہِ چھُنہٕ مالدارس مالٕچ طلبدٲری کرٕنۍ کینٛہہ۔ تیٚلہِ، ہے وَلہٕ خۄدایا، اَسہِ چھُے مدرس بناوُن، اتھ کر کیٛاہ مدد؟ وۄنۍ چھُ پیارُن کٕہٕنٛدِس مددس۔ رب چھُنہٕ ڈایریکٹ کران، یہِ چھُ انڈایریکٹلی کران، یہِ چھُ کٲنٛسہِ سوزان۔ یہِ چھُ کٲنٛسہِ مالدارس تراوان الہام۔ اگر نہٕ مالدار دُنیاہس منٛز آسن، دیٖنس گژھِ ہا نہٕ یاوری، دیٖنس گژھِ ہا نہٕ مدد، دیٖن پکہِ ہا نہٕ برونٛٹھ۔ پکناون واجٮ۪ن ذات چھِ سۄ پانے، مگر یِم چھِ أمِس عالمِ اسباب، یِم چھِ سبب۔ کمہِ چیٖزٕکۍ؟ امہِ چیٖزٕکۍ۔ گوٚو، اللہ تعالیٰ چھُ فرماوان پانے، "تعاونوا علی البر والتقوی"، تُہۍ کٔرِو مدد اکھ أکِس۔ حالانکہ مدد کرن وول کُس چھُ؟ دینے والی ذات اللہ ہے، دینے والا خدا ہے، مگر خدایی چھُ ونان، "تعاونوا علی البر والتقوی"، مدد کٔرِو اکھ أکِس۔ کمن منٛز؟ نیک کامٮ۪ن منٛز، صالح کامٮ۪ن منٛز، متقی بٔنِو، پرہیزگار بٔنِو، پنُن مال کٔرِو خرٕچ اللہ تعالیٰ سٕنٛدِ وتہِ۔ "ولا تعاونوا علی الاثم والعدوان"، مدد کٔرۍزیو نہٕ اکھ أکِس کتھ منٛز؟ بُرٕ کامٮ۪ن منٛز کینٛہہ، یعنی غلط کامٮ۪ن منٛز کٔرۍزیو نہٕ اکھ أکِس مدد۔ نہ، نہ، بلکہ یہِ مدد یُس چھُ، یہِ چھُ عطٲیی، یِمن چھُ عطا کوٚرمُت کٔمۍ؟ مالدار چھُ مدد کران، یہِ چھا پانے کران؟ یوٚت کال نہٕ أمِس عطا کرِ کُس؟ اللہ تعالیٰ۔ گوٚو، کٲنٛسہِ مالدارس دیُت مال پروردگارن، یہِ چھُ خرچاوان۔ وۄنۍ کُس چھُ مدد کران؟ کران چھُ بذاتِ خود انسانٕے، مگر دِنہٕ واجیٚنۍ ذات کۄس چھِ أمِس؟ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ یہِ بنیو وۄنۍ ذٔریعہٕ۔ گوٚو، یہِ انسان یُس أمِس مدد کران، یہِ چھُ ونان پتہٕ، یہِ چھُنہٕ ونان خداین کوٚر مےٚ مدد، یہِ چھُ دپان فلٲنی شخصن کوٚر مےٚ مدد، مےٚ وٲج پنٕنۍ کوٗر نکھٕ۔ فلٲنی شخصن کوٚر مےٚ مدد، مےٚ وٲج کوٗر نکھٕ۔ یہ دیکھو، یہِ چھُ دپان مےٚ کوٚر فلٲنی شخصن مدد۔ یہِ ما چھُ ونان کُس؟ مگر یُس ییٚمِس شخصس کُن یہِ اشارٕ چھُ کران، یہِ شخص چھُنہٕ، یہِ چھُنہٕ أمِس خدا زٲنِتھ مدد کران کینٛہہ۔ ما چھُ کران؟ یہِ چھُنہٕ أمِس معبوٗد زٲنِتھ مدد منگان کینٛہہ، بلکہِ یہِ تہِ چھُ أمِس دپان، ژٕ چھُکھ خداے سُنٛد بندٕ، بہٕ تہِ چھَس خداے سٕنٛز بندی، مےٚ کر تہٕ مدد، ژےٚ چھُے اللہ تعالیٰ ہن عطا کوٚرمُت، ژٕ کر مےٚ عطا۔ گوٚو، یہِ چھُنہٕ شرک بنان، یہِ چھُنہٕ مشرک بنان، بلکہِ یُس یہِ زٲنِتھ وَنہِ، ہے، ژٕ چھُکھ میون خداے، اللہ تعالیٰ بچٲیِن، ژٕ چھُکھ میون معبوٗد، ژٕ چھُکھ میون سردار، ژٕ کر مےٚ کیٛاہ؟ مدد۔ تو یہِ کیٛاہ بنہِ؟ یہِ بنہِ شرک۔ یِتھے پٲٹھۍ چھِ أسۍ ؤلین ہٕنٛدِس دربارس منٛز گژھان، أسۍ چھِنہٕ یہِ زٲنِتھ گژھان کینٛہہ یِم چھِ سٲنۍ خداے، أسۍ چھِنہٕ یہِ زٲنِتھ گژھان کینٛہہ یِم چھِ سٲنۍ معبوٗد، بلکہِ أسۍ چھِ یہِ زٲنِتھ یِمن نِش گژھان، یِم چھِ اللہ تعالیٰ سٕنٛدۍ نیک بندٕ، یِم چھِ خداے سٕنٛدۍ نیک تہٕ ٹٲٹھۍ بندٕ۔ یہِ زٲنِتھ چھِ أسۍ یِمن اولیاء کاملینن نِش گژھان۔ یُتُے یوت نہٕ کینٛہہ، اللہ رب العزت چھُ قرآن مجیدس منٛز فرماوان، "انما ولیکم اللہ ورسولہ والذین آمنوا"۔ دپان، تُہنٛدۍ دوست ہسا چھِ تِم۔ تُہنٛدۍ دوست چھُ اکھ خۄدا۔ دوستس چھِ واریاہ معنی نیران۔ اکھ معنی چھُ لُغت اعتبار دوستس نیران معنی مددگار۔ کیٛاہ چھُ نیران؟ مددگار۔ فیروز اللغات چھِ کتاب اکھ، اتھ منٛز چھُ دوستس نیران مددگار معنی۔ کیٛاہ چھُ نیران؟ وۄنۍ چھُ خۄدا فرماوان سورہ مائدہس اندر، فرماوان، "انما ولیکم اللہ"، بے شک چھُ تُہُنٛد مددگار کُس؟ ذاتِ پاکِ حضرت ولیکم اللہ۔ اللہ تعالیٰ فرماوان دوست، دوست معنی کیٛاہ گوٚو وۄنۍ ییٚتٮ۪تھ؟ مددگار۔ وۄنۍ کیٛاہ چھُ اللہ تعالیٰ قرآنِ مجیدس منٛز کران بیان؟ بے شک چھُ تُہُنٛد مددگار کُس؟ ذاتِ پاکِ حضرت۔ وۄنۍ ییٚلہِ خۄداین یہِ وَنے مۄکلے گٔیے کلوز چیپٹر۔ کیٛازِ وۄنۍ اوس رۄبِ کائناتس یِہوٚے خیال کہِ یِم منٛگن وۄنۍ مے، مے کرن وۄنۍ عبادت، مے منٛگن یِم، بٕے چھُس یِہُنٛد مددگار۔ ٹھیٖک گوٚو اوٚتام۔ وۄنۍ گژھِ ہا اتہِ پٮ۪ٹھ آیتِ کریمہ بنٛد گژھٕنۍ، لیکن نہ، اللہ رب العزت کران اتھ برونٛٹھ کُن بیان، دپان، اکھ چھُسو بہٕ تُہُنٛد مددگار، ورسولہ، بیٚیہِ چھُ تُہُنٛد رسول۔ تۄہہِ کیٛاہ؟ وۄنۍ کُس ونان مددگار؟ ذاتِ پاکِ حضرت۔ دوست معنی کیٛاہ چھُ وۄنۍ؟ مددگار، حامی و ناصر چھُ وۄنۍ دوست ییٚتٮ۪تھ مراد۔ اللہ رب العزت کران بیان، "انما ولیکم اللہ"، بے شک چھُ تُہُنٛد مددگار تُہُنٛد خۄدا، ورسولہ، بیٚیہِ چھُ تُہُنٛد رسول، یُتُے یوت نہٕ کینٛہہ، والذین آمنوا، بیٚیہِ چھُ تُہنٛدۍ مددگار ایمان وٲلۍ۔ آہا، گوٚو ایمان وول تہِ چھُ مددگار بنان، مگر یُس رب پننِس ذاتس سۭتۍ چھُ مدد مراد نِوان، دپان، "یہ مجھے ذاتی ہے، مجھے کسی نے عطا نہیں کیا ہے، مجھے کوئی دینے والا نہیں ہے"، لیکن یُس بہٕ رسول تۄہہِ چھُسو ونان مددگار، أمۍ سا چھُ مےٚ عطا کوٚرمُت۔ آہا، أمۍ سا چھُ مےٚ دیُتمُت، أمۍ سا چھُ مےٚ امہِ آیہِ عطا کوٚرمُت۔ کمہِ آیہِ؟ میٲنۍ نبی پاک علیہ الصلوۃ والسلامن کوٚر بیان، دوٚپُن، "میرے رب نے مجھے ایسا عطا کیا ہے۔" کمہِ آیہِ میانہِ نبی علیہ الصلوۃ والسلام؟ فرمووُن، نبی پاکن فرمو صلی اللہ علیہ وسلم، "واللہ یعطی"، مجھے عطا کرنے والا اللہ ہے، "وانا قاسم"، اور اللہ نے مجھے بانٹنے والا بنایا ہے۔ ربن بنوونس بہٕ کیٛاہ؟ بٲگراون وول۔ عطا کوٚرنم کٔمۍ؟ ذاتِ پاکِ حضرتِ۔ مگر بٲگراون کُس؟ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم۔ توے چھُ امام احمد رضا خان فاضل بریلی علیہ رحمہ کران بیان، اے وقت کیو میانیو جوانو، میانیو عزیزو، أسۍ کیازِ چھِ ژےٚ ونان امام احمد رضا خان فاضل بریلی پرُن؟ امہِ موٗجوٗب نہٕ کینٛہہ، سُہ چھُ امام احمد رضا، نہ، نہ، بلکہ امہِ موٗجوٗب تٔمۍ کٔرٕے حقیقت محمدی بیان امہِ آیہِ۔ تٔمۍ کوٚر نبی پاک علیہ الصلوۃ والسلامن ہُنٛد آسُن امہِ آیہِ بیان، نبی پاکن ہُنٛد تھزر کوٚرُن امہِ آیہِ بیان، حضور علیہ الصلوۃ والسلامن ہُنٛد تھزر تہٕ وقار کوٚرُن امہِ آیہِ بیان۔ دوٚپُن، ولا میانہِ عزیزا، أمِس کوٚرُے عطا ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ ون، أمِس کوٚرُے عطا ذاتِ پاکہِ حضرت اللہ جل شانہ ون۔ توے ووٚن امام احمد رضا خان فاضل بریلی علیہ رحمان، دوٚپُن، تجھ سے اور جنت سے کیا مطلب منکر دور ہو، تجھ سے اور جنت سے کیا مطلب منکر دور ہو، ہم رسول اللہ کے، جنت رسول اللہ کی۔ دوٚپُن، یُس نبی تاجدارس بے اختیار مانہِ، یُس نہٕ اختیار مانہِ تاجدار علیہ السلامس، یُس نہٕ طاقت مانہِ تاجدار علیہ السلامس، یُس نہٕ نبی پاک علیہ الصلوۃ والسلامس مالک و مختار مانہِ، تٔمِس کیٛاہ چھُ جنتس سۭتۍ؟ جنت چھُ میٲنِس نبی سُنٛد۔ أمِس کوٚر عطا کٔمۍ؟ ذاتِ پاکہِ حضرتِ۔ أمِس دیُت خۄدایَن یہِ جنت، دوٚپُن، میانہِ نبی، مٲلِک بنوومکھ ژٕے۔ بناوان کُس چھُس؟ پانے ما بنیو؟ أمِس چھُ بناون وول پروردگار، أمِس چھُ عطا کرن وول ذاتِ ذوالجلال، أمِس چھُ دِنہٕ وول ذاتِ پروردگار۔ کوتاہ شُمار ہیٚکہِ نہٕ کٔرِتھ، کوتاہ ہیٚکہِ نہٕ کانٛہہ بیان کٔرِتھ نبی پاکن ہُنٛد طاقت۔ کٕہٕنۍ ہیٚکہِ نہٕ بیان کٔرِتھ، کٕہٕنۍ ہیٚکہِ نہٕ طاقت رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد بیان کٔرِتھ۔ کیازِ؟ أمِس چھُ ربِ کائناتن تیٖژ بٔڑ عنایت کٔرمٕژ، أمِس چھُ ربِ کائناتن تیٖژ بٔڑ، تیٖژ بٔڑ، تیٖژ بٔڑ، میانہِ خداے، میٲنۍ نبیَن تیوٗت بوٚڑ وقار تہٕ مرتبہٕ دیُتمُت۔ کوتاہ؟ دوٚپُن، سورج الٹے پاؤں پلٹے، چاند اشارے سے ہو چاک۔ سورج الٹے۔ حضرت علی کرم اللہ وجہہ الکریم چھُ کۄچھِ منٛز، نبی پاک علیہ الصلوۃ والسلامس چھُ کۄچھِ منٛز علی المرتضیٰ سُنٛد سرِ مبارک۔ دِگر گوٚو قضا، علی المرتضیٰ ووت چشمانِ مبارکو کِنۍ اوٚش۔ بیدار گوٚو محمد رسول اللہ۔ اے علی، کیٛاہ دلیٖل، کٔمۍ ودنونکھ؟ دوٚپُن، میانہِ نبی، آفتاب لوٗس، دِگر چھُ مےٚ وُنہِ پرنے۔ تۄہہِ اوٚنوٕ پنُن پایہِ سرِ مبارک، یہِ تھووٕ میانہِ کۄچھِ منٛز۔ مےٚ دوٚپ، اگر بہٕ بیدار نبی کرن، خبر اطاعتس منٛز ما واتٮ۪م خلل۔ ربن فرمونم، اطاعت کٔرِو رسول خداے سٕنٛز۔ من یطع الرسول فقد اطاع اللہ۔ بہٕ چھُس وٕنکٮ۪ن اطاعت نبیَس اندر۔ اللہ تعالیٰ چھُ فرماوان، ییٚمۍ نبی سٕنٛز اطاعت کٔر، تٔمی کٔر کٔمۍ سٕنٛز؟ مےٚ حض دوٚپ، بہٕ کرٕ ژٕ بیدار، خبر مےٚ ما گژھِ ناراض کُس؟ ذاتِ پاکہِ حضرت اللہ۔ اے میانہِ علی، وۄنۍ کیٛاہ چھُکھ ودان میانہِ یارٕ؟ دوٚپُن، میانہِ نبی، زُوَن وندے دِگر حض چھُم پرنے۔ مےٚ دوٚپ، وۄنۍ پرہا دِگر، مگر گوٚو قضا۔ اے علی، پرنُک چھا اِرادٕ؟ دوٚپُن، میانہِ نبی، اہن حض پرنا۔ دوٚپنم، وَن، قضا پرکھا کِنہٕ ادا پرکھ؟ دوٚپنم، میرے نبی، آج تک کبھی قضا ہوئی نہیں ہے، اگر پڑھنی ہے تو ادا پڑھوں گا۔ میرے نبی نے سورج کو اشارہ کر دیا۔ کتھ کوٚرُن؟ آفتابس کوٚرُن اشارٕ۔ اوٚتام لوٗس آفتاب خدایہِ سٕنٛدِ حُکمہٕ سۭتۍ، وۄنۍ آو واپس نبی سٕنٛدِ حُکمہٕ سۭتۍ۔ اللہ، اللہ۔ وۄنۍ دوٚپنس پروردگارن، اے سورج، تب تک نہیں ڈوبنا جب تک میرا نبی اشارہ نہ کر دے۔ دوٚپنس، اوٚتانۍ لوٗسُکھ ژٕ میانہِ حُکمہٕ، لیکن وۄنۍ اوٚننکھ واپس میٲنۍ نبی تاجدارن۔ وۄنۍ ییٚلہِ نہٕ یِہوٚے نبی واپس اشارٕ کری، توٚتانٮ۪تھ لوٗسۍ نہٕ کینٛہہ۔ تی کرن امام احمد رضا فاضل بریلی علیہ رحمہ اتھ شعرس منٛز بیان، دپان، سورج الٹے پاؤں پلٹے، چاند اشارے سے ہو چاک۔ ہتا یتھ زوٗنہِ زٔمیٖن پٮ۪ٹھ نبی پاک اشارٕ کرِ، تتھ زوٗنہِ گوٚو زٔمیٖن پٮ۪ٹھ اشارٕ کٔرِتھ زٕ حصہٕ اللہ، اکھ حصہٕ یوکُن تہٕ بیٛاکھ حصہٕ یوکُن۔ یہِ چھُ طاقت جناب نبی تاجدارس عطا کوٚرمُت کٔمۍ؟ کٔمۍ، کٔمۍ؟ پنُن ما چھُس؟ پنٕنۍ ذات ما چھس؟ وَن یہِ کٔمۍ سُنٛد طاقت؟ عطا کٔمِس کوٚرُن؟ نبی تاجدارس۔ ییٚلہِ تاجدارس عطا کوٚرُن، ییٚلہِ حضوٗرس عطا کوٚرُن، ییٚلہِ نبی پاک علیہ السلامس دیُتُن، وۄنۍ ما ہیٚککھ ژٕ چیلنج کٔرِتھ؟ ژٕ ہیٚککھ نہٕ اتھ انکارٕے کٔرِتھ، نہ ہیٚککھ چیلنجٕے کٔرِتھ، کیٛازِ أمِس چھُنہ عطا کوٚرمُتُے خۄدایَن۔ أمِس چھُ یہِ طاقت۔ جہازٕ کٔمۍ بنوو؟ مُسلمانن ہا کِنہٕ غٲر مُسلمن؟ ہاں؟ أمِس کٔمۍ دیُت یہِ طاقت؟ دیُتُس نا؟ أمِس دیُت طاقت خۄدایَن۔ یہِ چھُ پانہٕ وٕڑان، کوینٹلن منٛز چھُ جہازٕ۔ پتہٕ برتس سامان، پتہٕ برتکھ انسان، یہِ کوتاہ چھُ بنان وزنی؟ مگر یہِ چھُ ہٮ۪کان ہواہس منٛز، اس پہ یقین ہے؟ اتھ پٮ۪ٹھ چھُوا یقین؟ اتھ پٮ۪ٹھ چھُ بھروسہٕ؟ اتھ نہٕ کراس کوسچن کران کینٛہہ۔ أمِس دپان، یہِ گوٚو صحیح۔ ییٚلہِ بہٕ نبی سٕنٛز کران معجزات بیان کران، دپان، یہِ چھِ من گھڑت۔ دپان، اتھ چھنہٕ دلیٖلٕے۔ ہتا ہُتھ پٮ۪ٹھ گٔیا ژےٚ یقیٖن تہٕ پژھ، یا چھُ تاجدار یا چھُ مالکِ مۄختار۔ امہِ ساتہٕ چھُ ربِ کائناتن کوٚرمُت تھزر تہٕ بجر پانے بیان۔ تی ووٚن امام احمد رضا خان فاضل بریلی علیہ الرحمن، دوٚپُن، سورج الٹے پاؤں پلٹے، چاند اشارے سے ہو چاک، اندھے منکر دیکھ لے قدرت رسول اللہ کی، اندھے منکر، اندھے منکر، اندھے منکر، اندھے منکر، اندھے منکر، اندھے منکر، اندھے منکر دیکھ لے قدرت رسول اللہ کی۔ عرش حق ہے مسند رفعت رسول اللہ کی، دیکھنی ہے حشر میں عزت رسول اللہ کی، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ قبر میں لہرائیں گے تا حشر چشمِ نور کے، جلوہ فرما ہوگی جب طلعت رسول اللہ کی۔ یہِ سورُے مقام، یہِ سورُے تھزر، قیامتُک منظر، یہِ چھُ صرف امہِ موٗجوٗب تاکہِ أسۍ ہاوو قیامت کہِ دۄہ لُکن شانِ رسول اللہ۔ ورنہ چھَنہٕ خدایس قیامت برپا کرنی۔ تٔمِس کیٛاہ؟ تٔمِس چھَنہ پَیی اللہ تعالیٰ ہس کُس چھُ جنتی تہٕ کُس چھُ جہنمی۔ تی کرن امام احمد رضا فاضل بریلی علیہ رحمہ بیان، دپان، عرش حق ہے مسند رفعت رسول اللہ کی، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ تٔمِس تہ چھُنہٕ غرض امہِ موٗجوٗب کہِ مےٚ چھِ قیامت برپا کرٕنۍ، امہِ موٗجوٗب چھَس قیامت انٕنۍ تاکہِ لُکن ہایہِ قیامت کہِ دۄہ عظمتِ نبی، شانِ نبی، رفعتِ نبی۔ طاقت کوتاہ اوس اللہ تعالیٰ ہن ٹٲٹھِس نبیَس علیہ الصلوۃ والسلامس عطا کوٚرمُت۔ گویا دُنیاہس منٛز چھُ حقیقی مٲلِک کُس؟ ذاتِ پاکِ حضرتِ رب۔ دپان، تِم تہِ چھُسکھ مددگار بناوان یِمن مےٚ عطا کوٚر۔ وۄنۍ کیٛاہ کوٚر خداین بیان؟ تعاونوا علی البر والتقوی، مدد کٔرِو اکھ أکِس۔ کُس ونان؟ رب دپان، اکھ أکِس کٔرِو۔ اگر نہٕ مدد اکھ أکِس کرو کینٛہہ، پکیا کائنات؟ کائنات پکی نہٕ۔ کائناتس منٛز پکہِ نہٕ اکھ ذرٕ تہِ۔ کیسے چلے گا؟ مدد کرنی پڑے گی آپ کو۔ مگر یہِ مدد چھِنہٕ أسۍ حقیقی مدد زانان۔ حقیقی مدد کُس چھُ؟ یہِ چھُ مجٲزی مدد۔ یہِ چھُ اکھ أکِس مدد کرنُک حکم دِوان ذاتِ پاکِ حضرتِ خداے کران بیان، انما ولیکم اللہ۔ دپان، بے شک چھُ تُہُنٛد مددگار کُس؟ ذاتِ پاکِ حضرتِ۔ بیٚیہِ چھُ مددگار ورسولہ کُس؟ جناب محمد رسول اللہ۔ والذین آمنوا، بیٚیہِ چھُ مددگار کم؟ ایمان وٲلۍ۔ گویا مدد کرُن، مدد اکھ أکِس کرُن، یہِ چھُ حکمِ ذاتِ پاکِ حضرتِ خدا زٲنِتھ نہٕ، خدا زٲنِتھ نہٕ کینٛہہ۔ ییٚمۍ خدا زٲنِتھ کٲنٛسہِ کیٛاہ کوٚر؟ نمروٗد اوس کران مدد، مگر کیٛاہ زٲنِتھ؟ سُہ کیٛاہ اوس ونان تِمن؟ تُہۍ مٲنِو مےٚ خدا۔ خداین دوٚپ نہٕ، ہیو، ژٕ کتہِ گوٚو خدا پٲدٕ؟ خدا چھُ وحدہ لا شریک۔ مگر تٔمۍ کٔر انانیت۔ لُکو زون نمروٗد کیٛاہ؟ ؤنِو سٲری۔ تِم کیٛاہ گٔے؟ گمراہ۔ تِم گٔے رسوا۔ تِم کٔرۍ پروردگارِ عالمیٖنن نیست و نابود۔ مگر أسۍ چھِکھ نہٕ ولی خدا مانان، بلکہِ أسۍ چھِ ولی مانان خداے سٕنٛدۍ نیک۔ تی چھا؟ ییٚلہِ ژٕ دربارس منٛز گژھکھ، ژٕ کیٛاہ زٲنِتھ چھُکھ گژھان؟ یہِ چھُ خداے سُنٛد۔ ییٚلہِ ژٕ خداے سُنٛد بنٛدٕ مونتھن، مۄکلیو، درٛاو امہِ نِش نٮ۪بر شرکہٕ نِش۔ ہاں، وۄنۍ چھِ کینٛہہ کامہِ، جیسے طواف کرنا، استانس کرو کیٛاہ؟ یہِ چھُ کیٛاہ؟ یہِ چھُنہٕ حض گۄناہ؟ طواف کتھ چھُ؟ خانہ کعبس۔ اتٮ۪تھ کرو سجدٕ۔ منع۔ اگرچہ سجدہ تعظیمی کرُن تہِ حرام آو یتھ امتس۔ نبی پاکو کوٚر سجدہ تعظیمی تہِ کیٛاہ؟ حرام۔ وۄنۍ کرِ کانٛہہ، امیُک ذمہٕ دار ما چھِ أسۍ؟ سۄ چھِ تٔمۍ سٕنٛز غلطی۔ ہم نے کہہ دیا۔ اِوٕن کہِ دَچھِ گنٛڈنُک کنسپٹے چھُ امام احمد رضا خان فاضل بریلی رحمۃ اللہ علیہ، أمۍ چھُنہٕ دَشہِ گنٛڈنُک کنسپٹے دیُتمُت۔ دٔچھ حض دٔچھ گنٛڈنُک۔ یہِ دَپان، یہِ تہِ چھَنہٕ گنٛڈٕنۍ جٲیِز۔ ترٛیٚیِم، فرمووُکھ، ییٚمہِ ساتن تُہۍ ولی سٕنٛدِس دربارس منٛز گٔژھِو، اہن حض، دوٚپُن، امہِ نِش ٲسۍزیو 4 اَتھٕ روزان روضس نِش دوٗر۔ اَتھٕ چھُ مُراد یتھ نرِ تام، یوٚتام ژٕ چھلان چھُکھ۔ فرمونے، یِم ژور رلاو، یوٗتاہ دوٗر روز ژٕ کمہِ نِش؟ روضہٕ۔ حضرت کیازِ؟ دوٚپُن، خبر برونٛٹھ کُن گژھنس منٛز ما گژھِ بے ادبی۔ یہِ چھُ امام احمد رضا خان فاضل بریلی علیہ رحمہ فرماوان۔ وۄنۍ ییٚمہِ ساتن ژےٚ أمۍ یہِ طریٖقہٕ دیُتنَے، اتھ طریٖقس کر ژٕ فالو، یہِ طریٖقہٕ اپناو ژٕ۔ مگر وٕنکٮ۪ن چھِ غٲر شرعی کامہِ گژھان، وٕنکٮ۪ن چھُ غٲر شرعی عمل گژھان، وٕنکٮ۪ن چھُ غٲر شرعی طریٖقہٕ یِوان اپناونہٕ۔ اس کا مطلب یہ نہیں کہ امیُک ذمہ دار چھُ اہل سنہ والجماعت، نہیں۔ امیُک ذمہ دار چھُ سُہ پانے یُس توٚتتھ گوٚو تہٕ تتٮ۪تھ کٔرٕن بے ادبی۔ ورنہ تو ہمارے علماء کہہ رہے ہیں، یپٲرۍ چھُنہ میٲنۍ عزیز مدثر صٲب کیٛاہ تام فرماوان۔ ٹھیٖک۔ ماشاء اللہ، یِمن چھِ کینٛہہ، ٹھیٖک، یِمن چھِ کینٛہہ اہم ضروٗریات۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، اللہم صل علی سیدنا محمد وعلی آل سیدنا محمد واصحاب سیدنا محمد وبارک وسلم علیہم۔ عرض چھُم یہِ کہِ اَسہِ وٲژ پانٛژھ پٮ۪ٹھ اکھ چِٹھۍ مسجد ہٕنٛدِ طرفہٕ، اَتہِ چھُ اوقاف، اَتہِ اَمہِ طرفہٕ چھِ وٲژمٕژ چِٹھۍ کہِ أسۍ کَرو احتجاج، اَتہِ چھُ شراب دُکان پیوٚمُت نوٚو، یِم چھِ وَنان یہِ ہسا چھُ ٹیمپوری کینٛہہ دۄہَن، تہٕ مگر یہِ چھُ پروٹسٹ چھِ کران تِم سٲری علاقہٕ، پانٛژھ چھۄک، سمپور، سُمبل بُگ وغیرہ۔ اَتھ واجنَس منٛز تہِ چھِ سوزمٕژ یِمو پانٛژھ چھۄک کیو چِٹھۍ، لہذا اَسہِ تہِ چھِ کران اَمہِ خٲطرٕ احتجاج بیٚیہِ پروٹسٹ کہِ یہِ گوٚژھ نہٕ گژھُن کِہیٖنۍ۔ انشاءاللہ الرحمن دِمو نہٕ یہِ کرنہٕ کِہیٖنۍ۔ دوٚیِم کَتھ چھِ مےٚ اہم کَتھ کہِ اَمہِ پَتہٕ کَرَن بِلال صٲب تہِ اَتھ پٮ۪ٹھ تھوڑا بہت تبصرٕ مِنٹَس کھنٛڈَس۔ اہم کَتھ چھَم یہِ کہِ اَسہِ چھِ ییٚتہِ دَدٕ صٲبا اَکھ بٮ۪مار، تِم ٲسۍ پانہٕ واریاہ تِم کران، تِہُنٛد عیال تہِ کران، سُہ تہِ کران، پانہٕ تہِ کران، تِہُنٛد خاندار تہِ کران۔ دَپان، یہِ چھِ پرٛٲنۍ کہاوت اَکھ، أتی شاہ، أتی گدا۔ گدا، سُہ اوس شاہ، وٕنکیٚنَس چھُ سُہ گدا۔ لہذا تٔمِس چھِ لگان 5-8 لَچھ رۄپیہِ، زیادٕ چھُنہٕ لگان کینٛہہ۔ تٔمِس چھُ گولڈن کارڈ، 5 لَچھ رۄپیہِ چھِ تٔمِس پانَس تہِ تَتھ تَران، بیٚیہِ چھِ تٔمِس رۄپیَس 2-3 لَچھ پَرٕ۔ تہٕ تِمن ہٕنٛدِ خٲطرٕ چھِ أسۍ دَپان، آز چھُ جمعہ، جمعہ موٗجوٗب أسۍ چھِ یَتھ مسجد سۄمبراوان، مسجد شریٖفَس۔ آز سۄمبراوو نہٕ مسجد شریٖفَس کِہیٖنۍ، آز دِمو تِم پونٛسہٕ تہِ تٔمسٕے۔ اَسہِ چھِ تٕہنٛدے خٲطرٕ اَسہِ نیت تھٲومٕژ، لہذا بہٕ چھُس تۄہہِ سارنٕے بایَن اپیٖل کران کہِ دِل کھول کر کٔرِو، واللہ، واللہ، یہِ چھُ واریاہ بوٚڑ ثواب کہِ تِمن ہٕنٛدِ خٲطرٕ کٔرِو یہِ ہسا یہِ صحیح مدد کٔرۍزیو۔ اگر کانٛہہ 10 رۄپیہِ اوس دِوان، سُہ دِیِن 20 رۄپیہِ، اگر کانٛہہ 500 اوس دِوان، سُہ دِیِن 200 رۄپیہِ۔ لہذا انشاءاللہ الرحمن، مےٚ چھِ وۄمید کہِ تُہۍ کٔرِو اَتھ منٛز بھرپوٗر تعاوُن۔ اَسہِ چھُنہٕ مٔشیٖد اَمہِ خٲطرٕ ضروٗرت آز کِہیٖنۍ، أسۍ چھِ یہِ تہِ دِوان تٔمسٕے۔ لہذا چھُس بہٕ شُکر گُزار تُہُنٛد، تُہۍ کٔرِو اَتھ منٛز بھرپوٗر مدد۔ السلام علیکم۔ صلى الله عليك يا رسول الله. الله، صلى الله عليك يا رسول، وسلم عليك یا نبی، پردٕ تھوٚد تُلِو از روے، جان وند ہوے امبر۔ صلى الله عليك يا رسول الله. یا نبی، بیچارٕ کر از لاچار، دستگیری کٔرِو گۄڈٕ۔ اللہ صلی اللہ علیہ، اللہ وسلم علیہ۔ تو وقت کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو تہٕ دوستو، انسانس چھِ بعض اوقات پننہِ عملہٕ تہِ مدد کران، چھنا؟ اگر کانٛہہ انسان نیک عمل کرِ، یہِ تہِ کیٛاہ بنہِ أمِس؟ مددگار ثٲبت۔ نبی پاک علیہ الصلوۃ والسلام کران بیان، فرماوان، شخص ترٛےٚ ٲسۍ، یِمنٕے ٲسۍ پٔتھۍ کِنۍ ڈاکوٗ۔ فرماوان، یِم گٔے ژلان ژلان، یِم ژاے أکِس غارس اندر۔ غارس اندر ییٚلہِ یِم ژاے، غارس آے یکدم بۄن کیٛاہ کٔنۍ بُتھِ۔ فرماوان، یِم ہیٚکۍ نہٕ وۄنۍ نٮ۪بر نیٖرِتھ۔ یِم ترٛٮ۪نوَے شخص چھِ أتھۍ غارس اندر بنٛد گٔے۔ یِم ؤتھۍ اکھ أکِس پانہٕ ؤنۍ، دوٚپنکھ، تۄہہِ منٛز ما چھِ کٲنٛسہِ، اَسہِ منٛز ما چھِ کٲنٛسہِ نیک کیٛاہ عمل کٔرمٕژ دُنیاہس اندر؟ وٕنکٮ۪ن انہاو سۄے عمل أسۍ اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز وسیٖلہٕ، دِو أسۍ گژھاو ییٚمہِ منٛز کیٛاہ؟ آزاد، أسۍ گژھاو ییٚمہِ منٛز۔ فرماوان، اتہِ ووت شخص اکھ، دوٚپنکھ، آ، مےٚ چھُ مول تہٕ موج، یِم ٲسۍ مےٚ واریاہ ضعیف۔ کیٛاہ ٲسۍ؟ واریاہ ضعیف العمر ٲسۍ۔ بہٕ اوسُس شامس اورٕ یِوان، تیٖتِس کالس نہ اوسُس پننٮ۪ن بچن دِوان، نہ اوسُس پانہٕ کھٮ۪وان تہٕ نہ اوسُس پننہِ گرٕ واجنہِ کانٛہہ چیٖز دِوان، یوٚتام نہٕ بہٕ کھیٛاوناوان اوسن پنُن مول تہٕ موج۔ اکہِ دۄہ آس بہٕ اورٕ، مےٚ دوٚپ، بہٕ دِمہٕ پننِس مٲلِس تہٕ ماجہِ دۄد، یہِ بہٕ یِمن حسبِ معموٗل ہر دۄہ اوسُس دِوان۔ فرماوان، یِمن پیوٚو آرام، یِمن اوس پیوٚمُت آرام۔ یہِ بچہٕ آو، دوٚپُن، اگر بہٕ یہِ مول، یہِ موج بیدار کرن، خبر یِمن ما گژھِ نِندرِ منٛز خلل، خبر یِم ما گژھن پریشان، یِم ما وۄتھن اڑِ نِندرِ تھوٚد۔ اے جوانو، ژےٚ کیٛاہ کوٚرُتھ؟ یہِ بیان چھُ کران پانے محمد رسول اللہ۔ دپان، یہِ شخص ووت، أمۍ دوٚپ، میانہِ خدایہِ، یہِ چھُ رٲتۍ راتس ماجہِ ہٕنٛدِس بسترس پٮ۪ٹھ، مٲلۍ سٕنٛدِس بسترس پٮ۪ٹھ۔ ہورٕ چھِ بچہِ تہِ فاقے، ہورٕ چھِ گرٕ واجٮ۪ن تہِ فاقے، ہورٕ چھُ پانہٕ تہِ فاقے۔ أمِس آیہِ گرٕ واجٮ۪ن، دوٚپنس، وَلا توتہِ دِمو پننٮ۪ن اولادن۔ دوٚپنس، نَے، توٚتام دِمہٕ نہٕ پننٮ۪ن اولادن، یوٚتام نہٕ پننِس مٲلِس تہٕ ماجہِ دِمہٕ۔ از چھُ میون بچہٕ، میون جوان اورٕ انان، مگر یہِ چھُ اپٲری الگٕے کھسان، کھٮ۪وان پنُن عیال ہٮ۪تھ۔ مولے چھُ بۄنہٕ کنہِ، موجے چھِ بۄنہٕ کنہِ، یِمن تہِ دِتا کینٛژھا؟ نہ، نہ، أمِس چھُنہٕ یِمن ہُنٛد کانٛہہ خیال۔ فرماوان یہِ شخص، أمۍ روٗد راتہِ راتس بیدار ماجہِ ہٕنٛدِس بسترس پٮ۪ٹھ۔ دپان، راتھ ییٚلہِ مۄکلے گُزرے، موج ؤژھٕس گوٚبُر میانہِ زُو ووٚنمیا، ژےٚ کھیوت نا، ژےٚ چوت نا؟ أمۍ کوٚر دۄدٕ گِلاس پیش پننہِ ماجہِ۔ دوٚپنس، موجی، چانہِ ورٲے کتہِ کھٮ۪ما؟ بابا، چانہِ ورٲے کتہِ کھٮ۪ما؟ یِمن ووت اوٚش، اللہ اللہ۔ فرماوان، یہِ اولاد تہِ چھُ ودان، یہِ چھُ اوٚش تراوان۔ أمۍ کٔر غارس منٛز یِہوٚے عمل پیش پروردگارس۔ دوٚپنس، میانہِ رۄبا، اگر بہٕ چانہِ رضا خٲطرٕ مٲلِس ماجہِ ہٕنٛز خدمت اوسُس کران، تیٚلہِ کرتہٕ ییٚمہِ مُصیبت منٛز اسہِ آزاد، تیٚلہِ کرتہٕ ییٚمہِ غمہٕ منٛز اسہِ آزاد، تیٚلہِ کرتہٕ ییٚمہِ انہِ گٹہِ منٛز اسہِ آزاد۔ یہِ چھُ وُنہِ دُہے منٛگان، دپان، یہِ کٔنۍ ہٹے ہنا۔ سبحان اللہ۔ یہِ کٔنۍ ہٹے ہنا، وُنہِ ہیٚکہِ نہٕ یِم امہِ آیہِ نیٖرِتھ امہِ غارٕ منٛز۔ اتہِ ووت بیٛاکھ، دوٚپنس، آ، مےٚ چھِ اکھ عملا کٔرمٕژ۔ دوٚپنس، کۄس عمل؟ دوٚپنس، بہٕ اوسُس پننہِ پِتٕرِ بیٚنہِ آسان بُرٕ نظرو وٕچھان۔ سۄ ٲس واریاہ خوٗبصوٗرت، سۄ ٲس واریاہ حسیٖن۔ اکہِ ساتن آیہِ قحط سٲلی، اکہِ ساتن آیہِ غریٖبی۔ یہِ پِتٕر بیٚنہِ آیہِ میٲنِس دربارس منٛز، أمۍ دوٚپ، مےٚ دِکھ نا کینٛژھا کھٮ۪نہٕ خٲطرٕ؟ مےٚ دوٚپ أمِس، بہٕ دِمے، مگر مےٚ سۭتۍ چھے خلوت نشیٖنی کرٕنۍ، تنہٲیی منٛز چھے مےٚ سۭتۍ تنہٲیی پہر گُزارُن۔ دپان، یام یہِ آمادٕ گٔے، یام یہِ میٲنِس تنہٲیی مکانس منٛز آے، مےٚ تُلۍ پونٛسہٕ، رۄپیہِ، دِرہم، دیار، یِم دِتِم أمِس۔ دپان، یام بہٕ أمِس قریٖب گٔیَس، نزدیٖک گٔیَس، أمۍ دوٚپنم، ہا، مےٚ ووت وُنیُک تام پننِس عصمتس رٲچھ کران، پردٕ کران، مگر بہٕ چھسے مجبوٗر میانہِ پِترِ بایا، بہٕ چھس مجبوٗر، بہٕ نہ چھس نہٕ غلط خاتوٗن کینٛہہ۔ میون رۄب چھُے مےٚ وٕچھان۔ اللہ، یُتھُے أمۍ یہِ کلام کوٚر، مےٚ ترٛٲو یکدم پنٕنۍ پِتٕر بیٚنہِ یَلہٕ۔ اللہ، مےٚ دوٚپمَس، یہِ گوٚو غریٖبی ہٕنٛدِس حالتس منٛز چھکھ ژٕ خۄدایس کھوژان، ناسنہٕ کِس حالتس منٛز چھکھ ژٕ اللہ تعالیٰ سُنٛد خوف تھاوان تہٕ ڈر تھاوان۔ ییٚمۍ خۄداین مےٚ عطا کوٚر، مےٚ کوتاہ پزِ کھوژُن پروردگارس۔ أمۍ أنۍ گارس منٛز یِہوٚے عمل، دوٚپُن، میانہِ رۄبا، اگر مےٚ یہِ عمل چانہِ رضا خٲطرٕ کٔرمٕژ آسہِ، تیٚلہِ تُل تہٕ یتھ گارس یہِ کٔنۍ ہنا تھوٚد۔ دپان، یہِ چھُ وُنہِ دُعاے کران تہٕ یہِ ؤژھ یہِ کٔنۍ بیٚیہِ ہنا تھوٚد۔ دپان، وُنہِ تہِ چھِنہٕ گارٕ منٛز تھوٚد نٮ۪بر نیٖرِتھ ہٮ۪کان کینٛہہ۔ اتہِ آو بیٛاکھ شخص، دوٚپنکھ، مےٚ چھِ اکھ عمل کٔرمٕژ۔ دوٚپنس، کۄس عمل؟ دوٚپنس، مےٚ ٲسۍ مزدوٗر۔ کیٛاہ ٲسۍ؟ کامہِ ٲسِم زٔمیٖن۔ زٔمیٖن ٲس، اتھ منٛز ٲسۍ مےٚ کینٛہہ مزدوٗر، یِمن دِژ مےٚ پنٕنۍ اُجرت۔ اکھ مزوٗر ژوٚل اُجرت نِنہٕ بغٲرٕے۔ مےٚ رٔٹ یہِ اُجرت أمۍ سٕنٛز پانس نِش۔ اتھ لوگ مےٚ کیٛاہ کرُن؟ کاربار، تجارت۔ اتھ بنیو واریاہ بوٚڑ تجارت۔ اوٗنٹ ہیٚتۍ مےٚ، ژھاوٕلۍ ہیٚتۍ مےٚ، تیٖر ہیٚتۍ مےٚ۔ اکہِ دۄہ آو یہِ مزدوٗر مےٚ نِش۔ مےٚ تُج سٲرٕے یہِ اُجرت، یِم تیٖر، یِم اوٗنٹ، یہِ جبہٕ، یہِ کوٚر مےٚ أمِس حوالہٕ۔ یہِ ووٚتھ مےٚ اورٕ واپس، دوٚپنم، مےٚ کتھ چھُکھ غریٖبس کران کیٛاہ مذاق؟ کتھ چھُکھ مےٚ غریٖبس ٹھٹہٕ کران، اے مالدارا؟ کتھ چھُکھ مےٚ لاچارس ٹھٹہٕ کران؟ بہٕ چھُس اکھ مزوٗر، بہٕ آس پنٕنۍ مزدوٗرۍ نِنہِ، مےٚ دِتا پنٕنۍ مزدوٗرۍ۔ دَپان، یِہوٚے حظ چھِ چٲنۍ مزوٗرۍ۔ یہِ ووتُس واپس، دٔلیٖل کِتھ پٲٹھۍ؟ دَپان، ییٚلہِ ژٕ مزوٗرۍ نِنہٕ بغٲرٕے ژوٚلُکھ مےٚ نِش، مےٚ با کوٚر چانہِ مزوٗرِ کاربار۔ تتھ بنے نۄم اوٗنٹ ہیٚتِم، نۄم تیٖر ہیٚتِم، ژھاوٕلۍ ہیٚتِم، یا چھُ چانی خٲطرٕ، یا چھُ چانی تمہِ مزوٗرِ ہُنٛد پھل۔ دپان، أمۍ رٔٹ یہِ مزدوٗر، یہِ ووٚتھ واپس یہِ مٲلِک خۄداے سٕنٛزِ بارگاہہِ منٛز، أتھۍ گارس منٛز۔ دوٚپنس، میانہِ رۄبا، اگر مےٚ چانہِ رضا خٲطرٕ یہِ کٲم کٔرمٕژ چھے، تیٚلہِ تُل یتھ گارس یہِ کٔنۍ تھوٚد۔ دپان، وُنہِ چھُ یہِ دُعٲے کران، گارس آیہِ کٔنۍ تھوٚد تُلنہٕ۔ اللہ اللہ۔ تو پتہ چلا، نبی پاکن فرمو، اگر تُہۍ دُنیا منٛز نیک عمل کٔرِو، صالح عمل کٔرِو، یِم تہِ بنن تُہنٛدِ مدتُک کیٛاہ؟ نیک اعمال، صالح اعمال، یِم تہِ بنن انسانس دُنیاہس منٛز مدتُک کیٛاہ؟ سبب۔ وۄنۍ کیٛاہ چھُ خۄداے فرماوان؟ انما ولیکم اللہ، بے شک چھُ تُہُنٛد مددگار کُس؟ ذاتِ پاکِ حضرت اللہ ورسولہ، بیٚیہِ چھُ تُہُنٛد مددگار تُہُنٛد محمد اور بیٚیہِ چھِ مددگار تُہنٛدۍ ایمان وٲلۍ، یعنی یِم ایمان وٲلۍ چھِو، یِم تہِ چھِو اکھ أکِس مددگار، مگر یِم چھِو مجٲزی مددگار، بہٕ چھُسو حقیٖقی مددگار۔ بہٕ چھُسو حقیٖقی مددگار۔ تعاونوا علی البر والتقوی، کٔرِو اکھ أکِس مدد کتھ منٛز؟ نیک کامٮ۪ن منٛز۔ ولا تعاونوا علی الاثم والعدوان، مدد کٔرزیو نہٕ اکھ أکِس بُرٲیین منٛز کینٛہہ، جیسے شراب کھولنس منٛز، شراب چنس منٛز، بے حیٲیی تہٕ بد کردٲری پروموٹ کرنس منٛز مہٕ کٔرِو اکھ أکِس مدد کینٛہہ۔ یہ آپ کا رب آپ سے کہتا ہے، یہ رب قرآن میں فرماتا ہے۔ اس لیے رٔٹِو یِمن ؤلین ہُنٛد دامن۔ یِم آیہِ بے حیٲیی ختم کرنہِ، نہ کہِ بے حیٲیی بڑاونہِ۔ یِم آیہِ بدکٲری ختم کرنہِ، یِم آیہِ شراب نیست و نابود کرنہِ، یِم آیہِ چرس، ڈرگس، نشاور چیز ختم کرنہِ۔ تو پتہ چلا، ولیوں کے دامن کے ساتھ جڑے رہو، اللہ دنیا میں بھی کامیاب کرے گا، آخرت میں بھی کامیابی دے گا۔ اس لیے روٗزِو اتھ سۭتۍ وابستہٕ۔ کیازِ مےٚ دوٚپ گۄڈے، قرآن مجیدن چھُ گۄڈے شراب کوٚرمُت کیٛاہ؟ حرام۔ دپان مگر ژوٗنٛٹھ وٕچھِتھ چھُ ژوٗنٛٹھ کیٛاہ لگان؟ رنٛگ لبان۔ ییٚلہِ ژٕ برونٛٹھ کنہِ شراب دُکان کھولنہٕ یی، اکہِ دۄہ کرکھ پرہیز، دوٚیمہِ دۄہ تہِ کرکھ، ترٛیٚیمہِ دۄہ گژھِ نہٕ۔ اس لیے گژھِ یِمن چیٖزن گۄڈے کنڈم کرنہٕ یُن، انشاءاللہ۔ کٔرِوا انشاءاللہ سٲری؟ انشاءاللہ اتھ چیٖزس دِمو نہٕ ساتھ کیازِ یہ بے حیائی ہے، یہ بدکاری ہے، یہاں کی نسل اس سے برباد ہوتی ہے۔ شراب چھُ گۄڈے کیٛاہ؟ چھُنا امہِ سۭتۍ چھُ گورنمنٹ تہِ ونان، یہِ ہسا چھُ چنہٕ خٲطرٕ انسانس مُضر، چھُنا؟ امہِ نِش کٔرِو انسان کیٛاہ؟ پرہیز۔ جب یہی کہتے ہیں، پتہٕ ییٚلہِ أتی ترٛاوو تہٕ یِمے ترٛاوان، تیٚلہِ کیٛاہ فٲیدٕ آو؟ اس لیے چھُس بہٕ مؤدبانہ گُزٲرِش کران، مؤدبانہ اپیل کران، انشاءاللہ یِم چیٖز گژھن نہٕ ییٚتہِ ترٛاونہٕ یِنۍ کینٛہہ تہٕ نہ گژھن یِم چیٖز ییٚتہِ کھُلاونہٕ یِنی۔ اللہ تعالیٰ کٔرِن اسہِ تہِ اصلُک ہدایت، یتھ جماعتس تہِ کٔرِن اصلُک ہدایت۔ بٮ۪مار دٲری چھِ واریاہ، بہٕ کۭتیاہن بٮ۪مارن ہُنٛد ونہٕ، چوٗنٛکہِ اسہِ چھُ ییٚتہِ برین نِشاط، اتہِ اوسُس بہٕ 9.5 ؤرین کران امامت۔ کۭتِس کالس؟ 9.5 ؤرین۔ وۄنۍ چھِ یِمن آش، اکھ اُمید اکھ چھِ یِمن مےٚ گۄناہ گارس پٮ۪ٹھ۔ تہٕ چوٗنٛکہِ یِم چھِ از آمٕتۍ پُر اعتماد سان یتھ مسجد پاکس اندر، اتہِ تہِ چھِ اکھ بٮ۪مار محمد سلطان گنائی، ساکن گنائی محلہ برین، ایک سنگین بیماری میں مبتلا ہے۔ یہِ چھِ رفیقہ بانو زوجہ محمد سلطان گنائی۔ یہِ چھِ اکھ واریاہ خطرناک بٮ۪مارِ منٛز وٕنکٮ۪ن مبتلا۔ أمِس چھُ غالباً لگان 25 لچھ رۄپیہِ علاج کرنس۔ یِمن چھنہٕ کانٛہہ گرولی صورت چھنہٕ یِمن۔ اگر آپ جا کے دیکھو بھی، گوٚو تہٕ تُہۍ وٕچھِو تتہِ کۄس حالت چھِ أمِس۔ انشاءاللہ کرِ تُہنٛدِ خانہٕ پروردگار آباد۔ اگر تُہۍ أمِس مدد کٔرِو، معاونت کٔرِو، أمِس چھُ یپٲرۍ سکینر تہِ دیُتمُت، اگر کٲنٛسہِ ترٛاوُن آسہِ یتھ سکینرس۔ افراد یِم روزن بعد نمازِ جمعہ۔ بیمارن تہِ شفا، ییٚمہِ جماعت کٮ۪ن بیمارن تہِ کرِ اللہ تعالیٰ ہاوِن اسلامُک بہار، قرآنُک بہار۔ پروردگارا سون منگُن کر قبول، یِمن بیمارن کر شفای کاملہ عطا۔ وما علینا الا البلاغ المبین۔